مےٚ باسان، یہِ اوس پانَے کرامت۔ بے شک۔ وۄنۍ گوٚو، کینٛہہ کَتھٕ چھِ تِم، یِم زَن نہٕ پَتہٕ ہٮ۪کان چھِ ؤنِتھ۔ بے شک۔ کینٛہہ۔ یعنی تہِ، أمِس گژھِ محبتی اَکھ، یُس میون طٲلب آسہِ، سُہ گژھِ محبتی آسُن، سُہ گژھِ خلوٗصُک آسُن، سُہ گژھِ مُروت ہٮ۪کُن کٔرِتھ کٲنٛسہِ۔ تَس تانٮ۪تھ اوس، یہِ اوس لۄکچار پٮ۪ٹھَے، أمِس سۭتۍ ٲسۍ کَم کَم بُزرگ پَکان۔ دیٖنہِ متیٖنَس سۭتی گوٚژھ روزُن یِتھ پٲٹھۍ قٲیِم۔ دیٖنہِ حقٕچ ییٚمہِ ساتہٕ خدمت یی کَرٕنۍ، یِہوٚے واتنایَس شریعت پاکَس سۭتۍ تٲبع روزِ، کیٛازِ یِمو دیُت اَسہِ زیادٕ درس شریعت پاکُے۔ شریعت دوٚپُکھ چھُ یہِ نہ تا زٮ۪نہٕ پٮ۪ٹھ مرنہٕ قبرِ تانٮ۪تھ چھُو شریعت نٲلۍ۔ تُہۍ چھِو، أڑۍ چھِو صوٗفی دِوان دعویٰ، ہے، شریعت کیٛاہ گوٚو تہٕ یِتھ پٲٹھۍ۔ اے دل گژھ سر فدا کر بردرے سلطانِ دل، اے دل گژھ سر فدا کر بردرے سلطانِ دل، سیوٚد نظر کر عام خاصس یُتھ ژٕ چھُکھ مردانِ دل۔ پیٖر اول، پیٖر ٲخٕر، پیٖر ظٲہِر بٲطِنس، پیٖرِ کٲملن سِر مےٚ بوونم سر سپُد سوزانِ دل۔ اے دل گژھ سر فدا کر بردرے سلطانِ دل، یُتھ نظر کر عام خاصس یُتھ ژٕ چھُکھ مردانِ دل۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان بٹ ساحل۔ تہٕ ناظرین محترم، أسۍ چھِ وقتاً فوقتاً تۄہہِ یِم تہِ زَن کٔشیٖرِ منٛز یِم تہِ بُزرگ چھِ، صوٗفی گُنمات چھِ، تِہنٛز توٲریٖخ تۄہہِ تام واتناونَس منٛز بھرپوٗر کوٗشِش کران۔ تہٕ ناظرین محترم، آز چھِ أسۍ یِتھسٕے أکِس مشہوٗر یَتھ زیارت شریٖفَس اندر تشریٖف فرماوان۔ تہٕ یُس زَن ضلعہٕ کۄلگامہِ پٮ۪ٹھ تقریٖباً 14 پٮ۪ٹھ 15 کِلوٗمیٖٹر دوٗر چھُ اکھ خوٗبصوٗرت علاقہٕ، یَتھ زَن فرٛسل چھِ وَنان۔ تہٕ یُس زَن یارِ پورِ پٮ۪ٹھ تقریٖباً 4 پٮ۪ٹھ 5 کِلوٗمیٖٹر دوٗر چھُ۔ تہٕ اَسہِ سۭتۍ چھِ، یِتھ کٔنۍ تُہۍ باقین پروگرامن منٛز وٕچھان چھِو، اَسہِ سۭتۍ چھِ یِم مہمان، یِمن نِش زانو یِم زَن یِم بُزرگ ٲسۍ، یِہنٛز کیٛاہ توٲریٖخ، یِہنٛز ہسٹری کیٛاہ زانو۔ تہٕ ناظریٖن، ؤلِو کرو أسۍ شروٗع۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، گۄڈٕنیتھ یژھو أسۍ تُہُنٛد اسمِ شریف زانُن۔ مےٚ حظ چھُ ناو عبدالرشید بابا۔ بِلکُل حظ۔ روزان چھُس ییٚتہِ فرٛسل۔ بِلکُل۔ میٲنِس محلس چھُ ناو پیٖرٕ بَلہ۔ بِلکُل حظ، تُہۍ ؤنۍ تو، یُس زَن یہِ بُزرگ چھُ، یِہُنٛد اسمِ شریف، تہٕ تَمہِ پَتہٕ ؤنۍ تو تُہۍ یِہٕنٛز حالاتِ زندگی، یِہٕنٛز زندگی کَمہِ آیہِ، کَمہِ انداز چھُ گُزریمٕژ؟ یِمن چھُ ناو عبدالغفار صاحب المعروف لالہٕ صٲب۔ بِلکُل۔ عیار اوس یِمن تخلص۔ تہٕ گنٲے ذٲژ منٛز ٲسۍ یِتھ پٲٹھۍ، ذات ٲس گنٲیی۔ تہٕ اَمہِ پَتہٕ ؤنۍ تو تُہۍ، یۄس زَن یہِ یِہٕنٛز حالاتِ زندگی ٲس، یِم کَتھ لٔگۍ یَتھ صوٗفیانہ ماحولَس کُن، اَکھ حقیٖقی ماحولَس کُن؟ یِم چھِ لۄکچار پٮ۪ٹھَے ٲسمٕتۍ۔ مےٚ چھُ باسان، یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ پٮ۪ٹھَے آسان، یِم تورَے تھُرِتھ، یِم لۄکٹہِ پٮ۪ٹھَے اَتھ وَتہِ، خۄداے ژھانٛڈنہِ وَتہِ نیرن۔ تہٕ پَتہٕ چھِ یِمَن واریاہَن مُرشِدَن سۭتۍ یہِ ہسا یہِ وابستگی پیٚمٕژ تہٕ واریاہ سلسلہٕ حٲصِل کٔرمٕتۍ۔ بِلکُل حظ، یِہٕنٛز دُنیٲیی تعلیٖم ٲسا کینٛہہ تہٕ تَمہِ پَتہٕ کیٛاہ اوس یِہُنٛد یُس زَن دُنیٲیی کاروبار، سُہ کیٛاہ اوس؟ دُنیٲیی کاروبار، چوٗنٛکہِ یہِ اوس زٔمیٖندار گَرُک تہٕ زٔمیٖندٲری اوس یِہُنٛد یِتھ پٲٹھۍ۔ مگر پَتہٕ یہِ کینٛژھا یِمَن پَنُن حِصہٕ آو، یِم چھِ سَتھ بارٕنۍ ٲسمٕتۍ، یہِ اوس کوٗنٛس اَکھ۔ یہِ کینٛژھا یِمَن حِصہٕ آو، تہِ کوٚر یِمو، دوٚپ پنٛنِس زِٹھِس برادرَس، دوٚپہَس، "مےٚ دِ سا پَنُن حِصہٕ بیوٚن کٔڑِتھ، بہٕ ہسا کَرٕ یہِ در راہِ مولا خرٕچ۔ بہٕ دِمہٕ خۄداے سٕنٛدِ نٲوۍ کٲنٛسہِ غریٖبَس، کیٛازِ مےٚ چھُنہٕ یِتھ پٲٹھۍ یہِ ہسا یہِ ضروٗرت کینٛہہ۔" پَتہٕ تٔمۍ زِٹھۍ برادرَن ووٚنُس، دوٚپنَس، "أسۍ چھِ ژےٚ بٲے، مےٚ چھِ کورے وغیرہ، تہٕ تیٚلہِ دِکھ نا خۄداے سٕنٛدِ خٲطرٕ مےٚ یہِ؟" تہٕ کوٚرُن تِمَن وقف۔ ییٚتہِ اوس یُس یہِ جگہ چھُ، یہِ چھُنہٕ اوسمُت آباد زٔمیٖن کینٛہہ۔ یہِ اوس چوٗنٛکہِ اَتہِ ناگ ہنا أمۍ بنٲومٕژ، تہٕ پَتہٕ ییٚمہِ ساتہٕ دوٚپُکھ، "یہِ چھُ گاسہٕ چرٲے"، اوٚتانۍ اوس نہٕ برونٛٹھ یہِ گاسہٕ چرٲے وغیرہ سَنان کانٛہہ۔ پَتہٕ ییٚلہِ دوٚپ، أمۍ پَتہٕ ترٛٲو کینٛژھو طٲلبو اَتھ یہِ ہسا یہِ پَنٕنۍ معاوضہٕ زٔمیٖن، تہٕ یہِ بنووُکھ آباد زٔمیٖن۔ یہِ چھُ واریاہ آباد زٔمیٖن، یَتھ چھُ واریاہ زٔمیٖن۔ بِلکُل حظ، کٕمَن صاحبَن ہٕنٛز تربیت ٲس؟ یِمَن چھِ روٗزمٕژ سید علی شاہ صٲبٕنۍ گۄڈٕنِچ تربیت، یِم زَن کُبروی سلسلس سۭتۍ ٲسۍ۔ پَتہٕ چھُ یِمَن روٗدمُت یہِ ہسا یہِ خان صٲبَس سۭتۍ تہِ، احد صٲب، لَژھ خان صٲب بٔڈیٲرِس، تہٕ احد صٲب زرگر صٲبَس سۭتۍ تہِ، تہٕ جناب محمد یوسف صٲب اندرٲبیَس سۭتۍ تہِ۔ بیٚیہِ اوس بیٛاکھ مُرشِد یِمَن چشتی سلسلُک، یہِ ہسا یہِ، سُہ گوٚو ثناء اللہ بٹ المعروف سۄنہٕ بب، یِم زَن پٔژھل چھِ روزان حضرت سید احمد صٲب قاسم اندرٲبی پٔژھلہٕ، تِہِنٛز زیارت تہٕ تٔتھۍ متصل اوس یِہُنٛد جگہ تہٕ سُہ اوس یِمَن چشتی سلسلُک یہِ ہسا یہِ۔ آز برونٛٹھ کۭتیٛاہ وقتٕچ چھِ یہِ کَتھ، ییٚمہِ ساتہٕ مطلب یِہُنٛد دور اوس ظٲہری طور؟ یہِ اوس یِتھ پٲٹھۍ یہِ ہسا یہِ 92 تانۍ، 17 دسمبر 1992 تانٮ۪تھ اوس، یہِ اوس لۄکچار پٮ۪ٹھَے، أمِس سۭتۍ ٲسۍ کَم کَم بُزرگ پَکان۔ سٮ۪ٹھاہ عمر رٔسیٖد تہِ۔ یہِ اوس پانہٕ جوان، ہُم ٲسۍ عمر رٔسیٖد تہٕ تِم درٛاے تہِ۔ یہِ تقریٖباً أمۍ سٕنٛز زندگی روٗز یہِ ہسا یہِ 73 ؤری۔ تہٕ مےٚ باسان 60 ؤری پٮ۪ٹھ ٲسۍ أمِس یِم پتہٕ پکان وٲلۍ۔ بِلکُل، یُس زَن وٕچھو أسۍ، ظٲہری طور کیٛاہ اوس یِہٕنٛز، مطلب، لُکَن سۭتۍ یُس زَن یہِ، یِم لُکَن سۭتۍ سُہ حُسنِ سلوٗک کیٛاہ اوس یِہُنٛد، کہِ یِم ٲسۍ لُکَن سلوٗک کران، اَمہِ علاوٕ یِہُنٛد وۄتھُن بِہُن کَمہِ آیہِ، کَمہِ انداز اوس؟ سُہ ہن ہٮ۪کہٕ بہٕ ؤنِتھ، تِہُنٛد یہِ ہسا اوس کرامٲتی وۄتھُن تہِ تہٕ بِہُن تہِ، سُہ اوس عجیٖبٕے۔ بِلکُل۔ مگر لُکن سۭتۍ کیٛاہ اوس، یِتھ پٲٹھۍ خیر الناس من ینفع الناس، یعنی یہِ اوس یِمن پٔزۍ پٲٹھۍ تصورس منٛز، ییٚلہِ لُکن سۭتۍ رٕتۍ پٲٹھۍ پکو، سُہ چھُ یہِ ہسا یہِ بہتریٖن تعلیٖم۔ تہِ زن گوٚو مثالہِ ہِنٛدِ خٲطرٕ، ییٚتہِ چھُ أمۍ ناگ ہن بنٲومٕژ، یِمن دۄہن نہٕ یہِ پایپن ہُنٛد کانٛہہ وجوٗد اوس۔ کرٛالن اَتہِ چھُ مثال آز برونٛٹھ 60 ؤری کرٛالن اَتہِ چھِ بناونٲومٕتۍ، یا 70 ؤری برونٛٹھ کرٛالہٕ تِم نٲرۍ ہسا کترِو۔ تَتے پٮ۪ٹھ یہِ کہِ یِم ناگہٕ پٮ۪ٹھ یوٚتانٮ۪تھ گرٕ تام نیُن، اَتہِ پٮ۪ٹھ دیُتُن ہمساین تہٕ یِمن دۄن محلن چھُ ییٚمے ناگُک آب۔ بِلکُل حظ۔ یہِ اوس لُکن سۭتۍ أمۍ سُنٛد یِتھ پٲٹھۍ، ییٚلہِ تہِ بیٚیہِ کانٛہہ أمِس نِش، یعنی أمِس چھُنہٕ زٕہٕے اوسمُت درٛہ بٕتھِس پٮ۪ٹھ۔ زانٛہہ اوس نہٕ أمِس یہِ نہ شرارتہٕ ہوٚت آسان۔ مِزاج خۄشگوار، یِہوٚے یہِ ہسا یہِ شمہٕکۍ پٲٹھۍ پرٛزلان، ظٲہِر پٲٹھۍ تہِ اوس أمِس اللہ تعالیٰ ہن سٮ۪ٹھاہ حسیٖن جمیٖل بنوومُت، ظٲہِرُک حُسن تہِ اوسُس۔ بٲطنُک اوس ٲستٕے، ظٲہِرُک تہِ اوس أمِس سٮ۪ٹھاہ حُسن، کٔشِش ٲس أمِس کُن گٔژھِتھ، یہِ ہسا وٕچھِتھ گژھان۔ بِلکُل۔ تہٕ اَمہِ پَتہٕ ؤنۍ تو تُہۍ یِہِنٛدِس دربارَس منٛز یِم زَن پَنٕنۍ کینٛہہ یار دوس ٲسۍ یِوان، پَتہٕ تِم بُزرگ ٲسیا، جوان ٲسیا یا شُرۍ ٲسیا، تہٕ یِہِنٛدِس دربارَس منٛز خاص طور پر سۄ کۄس کَتھ ٲس یَتھ زَن یِم غفار صٲب پانہٕ ٲسۍ اہمیت دِوان؟ تہٕ بیٚیہِ کیٛاہ باوَتھ ٲسۍ یِم پنٛنٮ۪ن یارَن دوستَن کَران خاص طور پر؟ یِہٕنٛز باوَتھ تہٕ ٲس یِتھ پٲٹھۍ، لُکَن سۭتۍ گوٚژھ رُت یُن کرنہٕ۔ حسد کینہٕ بغض گوٚژھ نہٕ آسُن کینٛہہ۔ أمۍ تھوٚو پننہِ جمٲژ ناو شودٕ، شودٕ جماعت۔ تہِ زن گوٚو، اگر تُہۍ کٔرِو معلوٗم، مثال، محمد جبار گنایی چھُ ییٚتہِ تہٕ یا کانٛہہ چھُ، ہے، سُہ جبار شودٕ۔ یعنی یہِ بیٛاکھ بیٚیہِ محلہٕ پٮ۪ٹھ تہِ سۭتۍ، اہن سا، وَلہٕ بہٕ أسۍ زانہون۔ یعنی ناو تھوٚوُن شودٕ، مگر چرس ورس اوس نہٕ یِتھ پٲٹھۍ، تمٲکۍ ٲسۍ چٮ۪وان، تموک وغٲرہ۔ نہ حظ، یہِ کیٛاہ گوٚو شودٕ لفظ؟ أسۍ نَے چرسٕے چٮ۪وان۔ چرسِیَن چھِنہ شودٕ وَنان؟ نہ، یُس ہسا شوٚد بَنہِ، ییٚمِس نہٕ نکھوت روزِ، ییٚمِس نہٕ تکبر آسہِ، ییٚمِس نہٕ حسد آسہِ، ییٚمِس نہٕ کینہٕ آسہِ، یہِ ہسا گژھِ یِمو نِش پاک بَنُن۔ سُہ ہسا گژھِ آسُن یِتھ پٲٹھۍ اکھ نیک نیت۔ أمِس گژھِ محبتی اکھ، یُس میون طٲلب آسہِ، سُہ گژھِ محبتی آسُن، سُہ گژھِ خلوٗصُک آسُن، سُہ گژھِ مُروت ہٮ۪کُن کٔرِتھ کٲنٛسہِ۔ تٔمِس منٛز گژھن رٕتۍ اوصاف گژھٕنۍ پٲدٕ۔ ہُمن بد اوصافن ہسا گوٚژھ أمِس کنٹرول گژھُن۔ بِلکُل حظ، یِم زَن یِہِنٛدۍ بیانات ٲسۍ، کانٛہہ تہِ پَنُن، یِم زَن یِم ٲسۍ یا شٲعری مِزاجَس سۭتۍ تہِ تعلُق تھاوان؟ شٲعر مِزاج اوس یِہُنٛد یِتھ پٲٹھۍ، یِمو چھُ کٲشِر پٲٹھۍ تہِ شٲعری کٔرمٕژ واریاہ، یَتھ زَن دیوانِ عیارٕ چھُ ناو، ردیٖفَس منٛز چھُ سُہ، تہٕ دیوانِ فارسی، فارسیَس منٛز، اُردو غزلیات چھِ، رُبٲعیات چھِ، تہٕ مثنویات تہِ چھِ کینٛہہ، تہٕ سوال جوابَن ہُنٛد تہِ چھُ، مثال رسالہ اتحادِ عالم چھُ أمۍ سُنٛد اکھ۔ مثنوی گلشن یقین، جوہرِ وجودِ آدم، آدمہٕ سُنٛد وجوٗد کِتھ پٲٹھۍ چھُ۔ بِلکُل حظ۔ یعنی یِم چھِ أمۍ سٕنٛدۍ واریاہ تصانیف چھِ أمۍ سٕنٛدۍ، یِم زَن اُردوَس منٛز تہِ چھِ تہٕ کٲشرِس منٛز تہِ چھِ، فارسیَس منٛز تہِ۔ بِلکُل حظ۔ تہٕ اَمہِ پَتہٕ ؤنۍ تو تُہۍ، یُس زَن یہِ چوٗنٛکہِ چھُ یہِ واریاہ حدس تام مُکمل، ییٚتیُک زَن تعمیٖرات چھُ، اَتھ پٔتۍ کِنۍ کٔمۍ سُنٛد اَتھٕ چھُ؟ اَتھ پٔتۍ کِنۍ اوس تقریٖباً سارنٕے برادٔری ہُنٛد اَتھٕ۔ گۄڈٕ اوس اَمہِ کھۄتہٕ لۄکٹُے پَہَم، پَتہٕ بَنیو، مگر چوٗنٛکہِ یِمو اوس ووٚنمُت، یہِ مےٚ نہ سا بَنٲیزیو تعمیٖر کینٛہہ۔ پَتہٕ چھُ کینٛژو یِمو زِٹھۍ زِٹھۍ تَمہِ ساتہٕ دوس ٲسۍ، تِمو کوٚر اصرار، دوٚپہَس، نہ حظ، سارنٕے یے چھُ، فلٲنۍ جایہِ چھُ یِتھ پٲٹھۍ لَس خان صٲب فِدا چھُ، تٔمِس ییٚلہِ تعمیٖر کوٚرُکھ، اَسے چھُ باسان سُہ تِہِنٛدِ کھۄتہٕ تھوٚد، أسۍ کیٛازِ کَرو؟ دوٚپنَکھ، ییٚلہِ ہسا کٔرِو تعمیٖر، تیٚلہِ کٔرۍزیو مےٚ تیُتھُے تعمیٖر یُس حضرت مہر ولی بخت یار کٲکہِ سُنٛد دہلی منٛز چھُ۔ یعنی یِمو ٲس یہِ وصیت کٔرمٕژ۔ یِمو ٲس وصیت کٔرمٕژ۔ پَتہٕ چوٗنٛکہِ کینٛہہ حالاتو تہِ کٔرۍ کینٛہہ مجبوٗریات، تہٕ بیٚیہِ چھِ آسان پَتہٕ توٚتام چھُ آسان اَکھ حِساب، پَتہٕ چھُ آسان بیٛاکھ، پَتہٕ کینٛہہ کمزوٗری تہِ آیہِ ظٲہِر پٲٹھۍ۔ تہٕ ورنہ چھُ أمۍ سُنٛد یۄس زَن وصیت چھِ، یُس زَن نقشہٕ تہِ چھُ اَننومُت آز برونٛٹھ مثال 50-40 ؤری، تہٕ نَتہٕ 45 ؤری دہلی پٮ۪ٹھ مہر ولی سُنٛد، ییٚلہِ نہٕ تِمَن دۄہَن یہِ موبایل سسٹم یا بیٚیہِ کینٛہہ اوس کینٛہہ، یعنی سُہ نقشہٕ اَتھٕ سۭتۍ اَنمُت بَنٲیِتھ۔ یِہٕنٛز عمر کۭژاہ ٲس ییٚمہِ ساتہٕ یِمو یَتھ ظٲہری طور یِتھ پٲٹھۍ لگ بگ 73 ؤری۔ 73 ؤری۔ تَمہِ ساتہٕ کیٛاہ سَن اوس ییٚمہِ ساتہٕ یِم دُنیا تشریٖف أنِو۔ 17 دسمبر 1989۔ 1989۔ تہٕ 17 جمیٖد الاول تہِ اوس۔ سُہ تہِ ما آسہِ یَتھ نٮ۪برٕ کَنۍ لیکھِتھ تہِ، سُہ یعنی سال کُس اوس، 17۔ بِلکُل حظ۔ تہٕ ناظریٖن، یہِ ٲس یِہٕنٛز حالاتِ زِندگی یِم زَن ٲسۍ۔ تہٕ چوٗنٛکہِ یہِ ؤنۍ تو، یُس زَن یِمَن تخلص چھُ پیوٚمُت، اَتھ کیٛاہ چھُ پٔتۍ؟ اَتھ چھُ أمۍ پانہٕ تھوٚمُت ؤنِتھ، گر کسے گوید معنی کہ عیار چیست، یہِ چھُ دیوانِ فارسی منٛز۔ عیار کَس سا چھِ وَنان؟ عیار ہسا چھِ وَنان مکارَس تہِ، عیار چھِ وَنان ژوٗرَس تہِ۔ مگر عیار ہسا چھُ چالاک۔ یہِ چالاک گژھِ تیُتھ آسُن یُس زَن یہِ ہسا یہِ ہُمِس دھوکہٕ بازَس واپس، بِلکُل حظ۔ یُس زَن دھوکہٕ دِنہٕ خٲطرٕ اَسہِ اللہ تعالیٰ ہَن چھُ تھوٚمُت، ییٚمِس بے شک۔ شیطان چھِ دوٚیمٮ۪ن لفظن منٛز وَنان یا ابلیس، تہٕ یعنی اَمہِ خٲطرٕ گژھِ یہِ چالاک آسُن۔ یہِ گژھِ چالاک آسُن، أمِس گژھِ نہٕ تٔمۍ سُنٛد دھوکہٕ تَرُن کینٛہہ۔ چالاک ییٚلہِ آسہِ یہِ، یعنی یہِ گژھِ نہٕ، ہُہ ہیٚکہِ نہٕ أمِس پوٗرِتھ بے شک۔ کینٛہہ۔ چوٗنٛکہِ یُس زَن اَمہِ ناوُک مطلب تہِ چھُ بیٛاکھ نیران کہِ یُس زَن اَکھ چیٖز أسۍ یِم ناو کَران یہِ پنٛنِس پانَس ندامت تھاوان۔ ندامت تہِ ٲس اَکھ، مگر دوٚیمہِ طرفہٕ اوس اَتھ معنی یِتھ پٲٹھۍ، یعنی یہِ چالٲکی ہُنٛد۔ بِلکُل حظ۔ یعنی مکٲرلٕے یوت اوس نہٕ اَتھ، یہِ ہسا یہِ ژوٗرٕے یوت ناو کینٛہہ، اَتھ اوس چالاک تہِ ناو۔ بِلکُل حظ۔ تُہٕنٛدِس خیالَس منٛز تُہۍ ٲسوا یِمَن نِش وۄتھان بیٚہان؟ اَہَن حظ، بہٕ تہِ پوٚکمُت چھُس واریاہَس کالَس یِمَن سۭتۍ۔ بِلکُل حظ۔ تہٕ تُہۍ ؤنۍ تو کہِ چوٗنٛکہِ ٲس یہِ حالاتِ زِندگی، وۄنۍ زانو کینٛہہ کرامات یِم زَن تۄہہِ پانہٕ تہِ پنٛنٮ۪ن بُزرگَن نِش بوٗزمٕژ چھِ یا پانہٕ تہِ کُنہِ ساتہٕ پنٛنٮ۪ن أچھَن برونٛٹھ کَنۍ وٕچھمٕژ چھِ۔ مےٚ باسان، یہِ اوس پانَے کرامت۔ بے شک۔ وۄنۍ گوٚو، کینٛہہ کَتھٕ چھِ تِم، یِم زَن نہٕ پَتہٕ ہٮ۪کان چھِ ؤنِتھ بے شک۔ کینٛہہ۔ یعنی تہِ چھُ باسان، یہِ زَن چشمو وُچھ، تہِ چھُ باسان مُبالغہٕ آمیز۔ بے شک۔ یعنی اگر بہٕ تہِ وَنہٕ، ژٕ دَپَکھ، نہ سا، یہِ چھُ کیٛاہ تام۔ بے شک۔ چوٗنٛکہِ آسان یِمَن بُزرگَن اللہ تعالیٰ ہَن سُہ طاقت عطا۔ بِلکُل۔ مِثالہِ ہِنٛدِ خٲطرٕ وَنہٕ بہٕ یِتھ پٲٹھۍ، ییٚتہِ اوس نہٕ أکِس، ابھی وہ تو زندہ ہے، تٔمِس بَنیو نہٕ بَچہٕ واریاہَس کالَس، تہٕ وۄنۍ آو یہِ ہسا یہِ اور، موج آیَس سۭتۍ۔ تٔمۍ دوٚپُس، "کر ہُمِس زَنانہِ سۭتۍ نالہٕ موٚت؟" یِمو فرمووُس، "ہُمِس زَنانہِ کر نالہٕ موٚت۔" یہِ چھُ زَنانہِ۔ دوٚپنَس، "نیر أزکہِ پٮ۪ٹھ۔" تٔمِس زایہِ نیٚچوِی یوت پَتہٕ۔ بِلکُل۔ یعنی اِشارہ، یہِ مےٚ دوٚپ نا، سُہ اوس پانَے صٲحبِ کراماتٕے۔ ییٚمِس سۭتۍ گٔے معاملات، مےٚ سۭتۍ گٔے کُنہِ ساتہٕ تِتھۍ معاملہٕ، یعنی یہِ چھُنہٕ بٕے یوتَن۔ تہٕ بیٚیہِ اوس أمۍ سُنٛد خاص یِتھ پٲٹھۍ، یُس زَن یہِ لَلناوان اوس، مہمان علی المعروف مہمان ٹوٹھ، دَپان اوس، "یہِ چھُم، یہِ ہسا یہِ جِگر، یہِ چھُم جِگر تہٕ یہِ چھُم جِگر۔" تہٕ بیٛاکھ بوے اوس تٔمۍ سُنٛد لۄکُٹ، تٔمِس ٲسۍ وَنان ثناء اللہ ڈار، المعروف سۄنہٕ بَبٕے ٲسۍ تٔمِس تہِ وَنان۔ یہِ اوس پانہٕ تہِ وَنان ہُمِس مہمان ٹوٹھ تہٕ أسۍ تہِ ٲسۍ وَنان۔ بے شک۔ تہٕ تِمَن کُن اوس زیادٕ توجہ أمِس۔ بے شک حظ۔ تِم درٛاے دۄنوَے دُنیا منٛز، چوٗنٛکہِ پَتہٕ یہِ نیٖرِتھ کوٚر اَسہِ توجہ پَتہٕ تِمَن کُن تھٕے۔ بِلکُل حظ۔ تہٕ ٲخرَس پٮ۪ٹھ کیٛاہ میسیج، کیٛاہ کَتھ چھُو تُہۍ سانٮ۪ن یِمَن ناظریٖنَن یَژھان دِنۍ، یِم زَن یہِ وٕنکیٚس یہِ ویٖڈیو وٕچھان آسان، کہِ وقتاً فوقتاً یِم زَن کٔشیٖر چھِ، یَتھ چھُ ناوٕے ریٚشوٲر، یَتھ منٛز مُختٔلِف یِمو بُزرگو صاحبو پَنٕنۍ کینٛہہ کراماتی طور تہٕ پَنٕنۍ روحٲنیتو سۭتۍ یا پَنُن کینٛہہ یِم تہِ زَن تِہِنٛز نصیحت ٲس قلم بند کٔرِتھ، کانٛہہ نَتہٕ کانٛہہ نصیحت تھووُکھ اَسہِ خٲطرٕ، یہِ مدِ نظر تھٲوِتھ۔ تہٕ یِتھَے کٲٹھۍ یِم زَن یِم قلندر ٲسۍ، یِہُنٛد یُس زَن زِندگی حالات ٲس ظٲہری طور تہِ، یہِ چیٖز مدِ نظر تھٲوِتھ کیٛاہ چھُو تُہۍ میسیج یَژھان لُکَن کُن دِنۍ؟ دیٖنِ متیٖنَس سۭتی گوٚژھ روزُن یِتھ پٲٹھۍ قٲیِم۔ دیٖنِ حقٕچ ییٚمہِ ساتہٕ خدمت یی کَرٕنۍ، یِہوٚے واتنایَس شریعت پاکَس سۭتۍ تٲبع روزِ، کیٛازِ یِمو دیُت اَسہِ زیادٕ درس شریعت پاکُے۔ شریعت دوٚپُکھ چھُ یہِ نہ تا زٮ۪نہٕ پٮ۪ٹھ مرنہٕ قبرِ تانٮ۪تھ چھُو شریعت نٲلۍ۔ تُہۍ چھِو، أڑۍ چھِو صوٗفی دِوان دعویٰ، ہے، شریعت کیٛاہ گوٚو تہٕ یِتھ پٲٹھۍ طریٖقتس سۭتۍ نہ سا۔ با شریعت یُس آسہِ، تٔمۍ سٕے سۭتۍ گژھِ پکُن ٹُکُن، یُس ہُہ دعویٰ دی یِتھ پٲٹھۍ سٮ۪ٹھاہ، تِمن سۭتۍ ہسا، تِم ہسا چھِ آسان مُبالغہٕ آمیز، یا تِمن چھُ کیٛاہ حق تہٕ بٲطِل کیٛاہ چھُ، حقس کُنُے گژھِ یِتھ پٲٹھۍ ذہن تھاوُن تہٕ حقس سۭتی یِم زَن پکُن۔ یِہِنٛدۍ یار دوس ٲسۍ، کیٛاہ یِم چھا، یۄس زَن تِہِنٛز نصیحت ٲس، کَتھ ٲس، تِم چھا وٕنہِ برونٛٹھ کُن پَکناوان سُہ؟ بِلکُل۔ نَیہِ جنریشنہِ تام؟ پَکان چھُ، پَکان چھُ۔ بِلکُل حظ۔ تہٕ ناظریٖن محترم، اے دل گژھ سر فدا کر بردرے سلطانِ دل، اے دل گژھ سر فدا کر بردرے سلطانِ دل، سیوٚد نظر کر عام خاصس یُتھ ژٕ چھُکھ مردانِ دل۔ پیٖر اول، پیٖر ٲخٕر، پیٖر ظٲہِر بٲطِنَس، پیٖرِ کٲملَن سِر مےٚ بوونَم، سر سپُد سوزانِ دِل۔ اے دِل گژھ سر فدا کر بردرے سُلطانِ دِل، یُتھ نظر کر عام خاصس، یُتھ ژٕ چھُکھ مردانِ دِل۔ تہٕ ناظریٖن محترم، اگر تُہۍ یہِ ویٖڈیو سانہِ یوٗٹیوٗب چینلہِ وایس آف صوٗفیٖزمس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel Voice of Sufism subscribe۔ تہٕ ناظریٖن محترم، اگر تُہۍ یہِ video Facebook page Voice of صوٗفیٖزمس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون Facebook page Voice of Sufism follow۔ تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ یۄس زن یہِ رٕژ کتھ ؤنۍ یِمو صاحبو تہِ، یِم زن ییٚتکی بسکیٖن چھِ، یہِ پوسٹ واتنٲیِو زیادٕ سے زیادٕ لُکن تام، تاکہِ یِم زن وقتاً فوقتاً یِم تہِ بُزرگ ٲسۍ، کانٛہہ نتہٕ کانٛہہ نصیحت، کانٛہہ نتہٕ کانٛہہ کتھ اَسہِ، یۄس زن سٲنۍ زندگی چھِ، کمہِ اندازٕ، کمہِ طریٖقہٕ چھِ اَسہِ گُزارٕنۍ۔ تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ السلام علیکم۔